پروردگار، یاد کٔرِو، ییٚلہِ ابراہیم علیہ الصلوۃ والسلامس کینٛژو کتھو ذٔریعہٕ آسہِ آزمٲیش، پتہٕ کیٛاہ کوٚر ابراہیم علیہ الصلوۃ والسلامس؟ فأتمهن۔ حضرت ابراہیم علیہ السلام اوس نہٕ سُہ کینٛہہ یُس نہٕ یِم مکمل کرِ ہا کینٛہہ، بلکہ یِم سارے آزمٲیش یِمن منٛز اتریو پوٗرٕ پوٗرٕ حضرت ابراہیم علیہ الصلوۃ والسلام۔ اکھ گوٚو خدایا بہٕ چھُسے بندٕ، اکھ گوٚو خدایا مےٚ کرِ اتھ آزمٲیشہِ، اکھ گوٚو بہٕ چھُس نیک، بیٛاکھ گوٚو خدا اورے دپان یہِ چھُ نیک۔ ؤنِو بڑِ بڑِ سبحان اللہ۔ بیٛاکھ گوٚو اورے خدا دپان یہِ اتریو یِمو آزمٲیشو منٛز۔ اکھ گوٚو أسۍ چھِ ونان ہے مےٚ کرے رۄبن واریاہ آزمٲیشہِ مگر بہٕ وُتریووُس، مگر بہٕ۔ بیٛاکھ گوٚو خدایی ونان، اللہ تعالیٰ ہٕے ونان میون چھُ یہِ سُہ بندٕ یُس یِمن آزمٲیشن منٛز وُتریو۔ قال إني جاعلك، ول ول، صبر کرن والہِ، سفر کرن والہِ، تکلیف تُلن والہِ، مصیبت تُلن والہِ، ول ول، کینٛہہ چھُنہٕ وۄنۍ، وۄنۍ دِمے بہٕ انعام، وۄنۍ دِیس انعام ذاتِ پاکہِ حضرتِ۔ کیٛازِ؟ آفٹر اے ہیوٗج سٹرگل، ییٚلہِ اکھ انسان واریاہ سٹرگل چھُ کران، کیٛازِ پرٛٮ۪تھ کٲنٛسہِ چھِ آسان سفر۔ فقیٖرس تہِ چھُ، ؤنِو حض، فقیٖرس تہِ چھُ، طالبِ علمس تہِ چھُ سفر۔ حضرت شاہ جیلان فرماوان رضی اللہ تعالیٰ، میانہِ دستگیٖر ژےٚ کوٗتاہ سفر کوٚرُتھ؟ دپان 40 ؤرین پھیوٗرُس جنگلن منٛز، 40 ؤرین پھیوٗرُس پہاڑن منٛز، یِم سبز دریایہِ دجلٕکۍ یِم سبز پن پٔتٕر اوسُس تناول کران۔ شاہ جیلان حالت کیٛاہ؟ دوٚپُن حلقہِ مبارک اوس یہِ سبزی کھٮ۪تھ سبز رنگ روٚٹمُت۔ بوز قٲدری، نٲدری دربار کہِ مسلمانہ، بوز دستگیٖر سٕنٛدِ غلامہ، بوز شاہ ہمدان سٕنٛدِ غلامہ، ییٚمِس شاہ ہمدان سُنٛد عرسِ پاک اوترے گُزریو، الحمدللہ۔ بٲنی مسلمان، یتھ پٮ۪ٹھ مےٚ بُزرگن پنٕنۍ ووٚن، دوٚپُن، نہ حض، شاہ ہمدان صٲبُن ہیوٚتُتھ نہٕ ناوٕے۔ تُہۍ چھِو مےٚ کُن توجہ؟ گٔے کتھ تام عالمس منٛز شُرۍ بچپن، مگر چوٗنٛکہِ ہۄپٲرۍ چھِ یِمن بُزرگن نظر آسان، سزا تہِ لگان۔ مگر تٔمِس یُس زن اتھ رزِ منٛز ریشمٲلۍ صٲبُن چھِ سٲری گژھان، ماز کھٮ۪وان وٲلۍ تہِ، أڑۍ گژھان دپان، أسۍ کھیوٚو یِمن دۄہن ماز، اَسہِ کیٛاہ گوٚو؟ اَسہِ گوٚو نہٕ۔ ہُتہِ چھُ پُج سٕنٛدِ دُکان پٮ۪ٹھ ہوٗن تہِ کھٮ۪وان ماز، سُہ تہِ پکان تپٲرۍ، تٔمِس نہٕ گژھان، چھُ سا گژھان کینٛہہ؟ آزمٲیش گژھِ تٔمۍ سٕے یُس سکوٗلس منٛز درٕج، ماسٹر رٹہِ تٔمۍ سٕے یُس سکوٗلس منٛز پران۔ دپٮ۪س، ہے، ژٕ کیٛازِ کران یپٲرۍ دربٕدٔری؟ ژٕ چھُکھ نہٕ سکوٗلس منٛز درٕج، پکھ سکوٗلس منٛز پَر سبق۔ بیٛاکھ ہا چھُ، سُہ چھُ چٮ۪وان چرس ہۄپٲرۍ، ڈرگس کران، ہیڈ ماسٹر نیران، پرنسپل نیران، سُہ نہٕ ونان أمِس کِہیٖنۍ۔ ماسٹر جی نہ حض أمِس تہِ وَن، دپان، یہِ نَے چھُ درجی، أمِس کتہِ گژھِ کاروٲیی؟ کاروٲیی گژھِ تٔمِس یُس درٕج، شاباش، یُس درٕج، أسۍ چھِ سٲری درٕج۔ پروردگارا، یہِ درجہِ بندی پوشناو۔ دپان، إني جاعلك للناس إماما۔ ؤنِو، إني جاعلك في الناس إماما۔ اے ابراہیم علیہ الصلوۃ والسلام، یہِ قربٲنی تہِ دِژٕتھ، یہِ سفر تہِ کوٚرُتھ، وۄنۍ دِمے انعاما۔ مےٚ دوٚپ، میانہِ خدایہِ، شاید دِیَس انعام۔ مکس بنہِ بادشاہ ابراہیم علیہ السلام، شاید دِیَس انعام۔ اوٗنٹس 10-20 ساس گژھن ابراہیم علیہ السلامس، شاید دِیَس انعام۔ مکان 50-60 بنایہِ ابراہیم علیہ السلام۔ دپان، نہ نہ مسلمان، بوز بوز، ابراہیم علیہ السلامس کیٛاہ انعام؟ إني جاعلك للناس إماما۔ یۄس تہِ مسلمانن ہٕنٛز جماعت، اتھ جماعتس بناوتھ ژٕ بہٕ امام۔ اتھ بناوتھ ژٕ بہٕ قٲیِد بناوتھ، مسلمانن ہُنٛد زیُٹھ بناوتھ، امامتس حقارت چہِ نظرِ وٕچھن والہِ، امامس حقارت۔ کران چھِ نظرِ وٕچھن والہِ، اللہ تعالیٰ دِوان ساروی کھۄتہٕ تھوٚد مقام۔ اللہ تعالیٰ بیان کران، دپان، اگر دُنیہکیو مقامو منٛز لیڈرشپ چھِ، اگر عظمت وول کانٛہہ مقام چھُ، أمِس امامس طعنہٕ دِوان والہِ، أمِس غریبی ہُنٛد طعنہٕ دِوان والہِ، أمِس اسلامُک طعنہٕ دِوان والہِ، أمۍ سٕنٛدِس ریشس ریس تُلن والہِ، أمۍ سٕنٛدِس دستارس ریس تُلن والہِ، أمۍ سٕنٛدِس سُنتن پٮ۪ٹھ پکنس ریس تُلن والہِ، بوز، بوز۔ اللہ تعالیٰ دپان، تمام کائنات کیو منصبو منٛز چھُ بہترین منصب، منصب امامت۔ شاباش، منصبی عجیب، عجیب داستان ہے یہ داستان حرم، جس کی ابتدا ہے حسین اور انتہا ہے اسماعیل۔ دپان، بوز، بوز، یہِ امامت کیٛاہ گٔے؟ دوٚپُن، حضرت ذبیح اللہن ترٛوو سرِ مبارک، ذبح گوٚو نہٕ کینٛہہ۔ دپان، اے ٹاٹھہِ ابراہیم، چانیو اولادو منٛز، قال ومن ذریتی، اے ابراہیم، یِم چٲنۍ اولاد آسن، تِمن دِمہٕ بہٕ امامت۔ نہ، تُہۍ چھِو نہٕ سٲری پران کینٛہہ، بڑِ پٔرِو۔ چانٮ۪ن اولادن دِمہٕ، یِمن دِمہٕ شرعی امامت۔ اما بیٚیہِ کیٛاہ دِکھ؟ قال ومن ذریتی، چانٮ۪ن ذریتن، یِم چٲنۍ اولاد آسن، تِمن دِمہٕ امامت۔ اما امامت کیٛاہ گٔے میانہِ جوان؟ امامت کیٛاہ گٔے میانہِ بزرگ؟ اسماعیل نے شروع کر دیا تھا، اختتام میرے حسین نے کیا ہے۔ اسماعیل علیہ السلام، اسماعیلن ترٛٲو گردن، وفدیناہ بذبح عظیم۔ ییٚتہِ چھُ اکھ کٹھ آمُت مارنہٕ۔ عبدالرحمان تہِ انان کٹھ تہٕ ماران، عبدالستار تہِ انان کٹھ تہٕ ماران، مزمل صٲب تہِ انان کٹھ تہٕ ماران۔ مختلف لُکھ، ہا کٹھ کیازِ چھِو ماران؟ دپان، جنتہٕ منٛز آو کٹھ کرنہٕ، سُہ ہسا مور اسہِ۔ یہِ چھُنا جنتی سنت کرُن ادا؟ قربان گژھنا پننِس امام حسینس۔ جو جو حسینی ہے بولے سبحان اللہ۔ قربان گژھنا پننِس امام حسینس، ییٚمۍ امام حسینن تتہِ نہ آو کٹھ مارنہٕ کینٛہہ، تتہِ آو براہ راست لخت جگر محمد عربی صلی اللہ علیہ وسلم شہید کرنہٕ، آے تلوار تراونہٕ۔ اے جوان، تو بھیڑ کے پیچھے پیچھے چلتا ہے، میرے حسین کے پیچھے پیچھے کب چلے گا؟ یہِ چھے ژےٚ دِوان قربٲنی بیان۔ دپان چھے پکھ امام حسینس پتہٕ پتہٕ۔ یہِ چھے ژےٚ ونان قربٲنی، پکھ سا حضرت اسماعیلس پتہٕ پتہٕ۔ یہِ چھے ژےٚ ونان قربٲنی، امامت نہ چھِ سہل کینٛہہ۔ امام صٲبس ہا لیٚکھٕ تہِ پیوان کھیٚیہِ، امام صٲبس ہا باقٕے باقٕے چیٖز تہِ پیوان کھیٚیہِ۔ امام صٲب دِل مہ کر آزُردٕ کینٛہہ۔ یہِ چھُ ابراہیم علیہ السلامن دعا کوٚرمُت۔ قال إني جاعلك للناس إماما قال ومن ذريتي، میانہِ ذریت منٛز تہِ بناوُکھ امام، مگر سۭتی ونان، قال لا ينال عهدي الظالمين، مگر یِم ظٲلم آسن، یِمن نفسن ظلم آسہِ کوٚرمُت، یِم جٲبر آسن، تِم بنن نہٕ قومٕکۍ امام کینٛہہ۔ شاباش، تِم بنن نہٕ قومٕکۍ۔ یہِ دیُتُس پروردگار عالمیٖنن وۄنۍ جواب۔ امہِ پتہٕ قرآن مجید سورہ صافاتس اندر پروردگار بیان کران آیت نمبر 112۔ پٔرِو سٲری بسم اللہ۔ اگر تُہۍ لولہٕ سان ٲسِو نا بوزان، تیٚلہِ یی ہا مزٕ۔ أڑۍ چھِ واریاہن خیالن منٛز۔ پتہٕ چھُ اَسہِ نیرنُے اور نٮ۪بر بازرس کُن پنٕنۍ پنٕنۍ کٲم کرٕنۍ۔ یتھ پٔہرس بیٚہمہٕ ہا محبت سان، لولٕچ کتھ۔ یہِ چھُ محبتٕچ تہٕ لولٕچ کتھ۔ لول چھُنا لام واو لام۔ یہِ چھُ دۄنوٕنی طرفو یِوان پرنہٕ۔ لیکھِو بورڈس پٮ۪ٹھ لام واو لام، لام واو لام۔ یہِ چھُ ہورٕ تہِ تہٕ یورٕ تہِ۔ اگر یورٕ ون سایڈ محبت چھُنہٕ چلان، یہِ گژھِ دۄنوٕنی طرفن محبت۔ پروردگار بنٲوِن اَسہِ کھنڈٕ کھۄتہٕ میٖٹھۍ۔ تُہۍ نَے چھِو منٛگنٕے۔ ٹیوٚٹھ ٹیوٚٹھ کُس روزان یژھان بہٕ گژھٕ ٹیوٚٹھُے روزُن؟ تَلہ مُدُر کُس دَپان، یا اللہ، اَسہِ بناو مۄچھِ کھۄتہٕ میٖٹھۍ، اَسہِ بناو کھنڈٕ کھۄتہٕ میٖٹھۍ۔ سٲنۍ کلام، گفتار، رفتار، یہِ گژھِ مُدُر آسُن۔ فرماوان، کینٛہہ ٹایما گوٚو، کینٛہہ وقتا گوٚو، ابراہیم علیہ السلام چھُ تشریف فرما۔ اورٕ آیہِ کۄس تام جماعتھا، یِہوٚے جماعتھا ژاے دربارگاہ ابراہیم علیہ الصلوۃ والسلام۔ وبشرناه بإسحاق نبيا من الصالحين۔ اے ابراہیم، ہوٚتہِ دِژٕے بشارت، وبشرناه بغلام حليم، حلم وول نیٚچوٗ دیُتُے۔ ییٚتہِ چھُس رۄبٕے ونان، ول وۄنۍ ابراہیم، وۄنۍ دِموے بیٛاکھ بشارت۔ اکھ گٔے چٲنۍ اولاد بنے امام، شرعی زِٹھۍ، شریعتن بنے زِٹھۍ۔ زیُٹھ یُس شریع آسہِ، سُہ آسیا فٲسقس؟ سُہ آسیا ژوٗرس؟ نہ، ژوٗر کتہِ مانہِ امامس؟ نہ سا، گُنڈٕ کتہِ مانہِ امامس؟ نہ سا، شراب چٮ۪ون وول کتہِ مانہِ امامس؟ ییٚلہِ امامس قدر کرِ، سُہ کُس کرٮ۪س؟ ؤنِو، ؤنِو، نمازِ گُزارٕے۔ سُہ کُس کرٮ۪س؟ تہجد گُزارٕے۔ نہ، نہ، ولی کٲملس سۭتۍ پکن وٲلِس، ہے، ولی کٲملس سۭتۍ پکن وٲلِس سۭتۍ کرِ سُے محبت، ییٚمِس پانہٕ ؤلیس سۭتۍ محبت آسہِ۔ نہ سا، مےٚ دِیِو جواب۔ عشق وٲلِس کرِ قدر سُے، ییٚمِس پانہٕ عشق آسہِ۔ کیٛازِ سۄے گٔج زانہِ، یَس گَجہِ نار۔ فرماوان چھُس، اے ابراہیم، بوز، بوز۔ اے ابراہیم، بوز، بوز۔ بہٕ دِمے ژےٚ بشارت بیٛاکھ وۄنۍ۔ ژےٚ زیٚیی بیٛاکھ نیٚچوٗ تہِ۔ تٔمِس آسہِ ناو اسحاق علیہ السلام، مگر سُہ آسی صالح اولادو منٛز۔ دپان قرآن مجید کرن بیان، اللہ تعالیٰ سورہ ہودس منٛز امہِ پتہٕ، ییٚتٮ۪تھ چھُ سورہ صافاتس منٛز، امہِ پتہٕ کرن سورہ ہودس منٛز بیان پروردگار۔ بسم اللہ الرحمن الرحیم۔ ولقد جاءت رسلنا، رسول دٔپِتھ گوٚو پیغمبر، مگر قرآن مجید سمجھن خٲطرٕ کانٛہہ تہِ تُلہِ قرآن تہٕ لاگہِ پرُن۔ یہِ ہیٚکہِ نہٕ پرٛٮ۪تھ کانٛہہ قرآن پٔرِتھ کینٛہہ۔ اتھ چھُ ضروٗری 10-12 ؤرین کُنہِ دارالعلومس منٛز گژھُن، اتہِ اصوٗلِ تفسیٖر ہیٚچھُن، اتہِ اصوٗل قرآنٕکۍ ہیٚچھِنۍ۔ رسول چھُ معنی گژھان فرشتن تہِ۔ دپان اللہ تعالیٰ، ولقد جاءت رسلنا ابراہیم۔ دپان اکھ جماعت آے، یہِ ژاے ابراہیم علیہ الصلوۃ والسلام سُنٛد گرٕ۔ اما یِم کٕم آے؟ دپان خداین دوٚپ عرشہِ کِس جبریلس، ہاے میانیو بایو، بڑِ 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 بڑِ، عرشہِ کِس جبریلس علیہ السلام، میکائیلس، یِمن ملائکن، ترٲیِو عرش از، یہِ چھُنا آزمٲیشو منٛز درٛامُت؟ واے، واریاہ آسن نا ییٚتہِ آزمٲیشن منٛز۔ دیٖتن سارنٕے تار پروردگار، دیٖتن اسہِ سارنٕے تار۔ متہٕ کٔرتن آزمٲیشہِ، أسۍ چھِس نہٕ آزمٲیشن لایق۔ فرماوان، اے ملائکو، گٔژھِو، گٔژھِو، دوا، دوا أمِس میٲنِس یارس، أمِس میٲنِس خلیلس، أمِس میٲنِس دوستس گٔژھِو دوا، دوا۔ ؤنِہُس، کیٛاہ وۄنۍ خٲلی گٔژھۍزیو نہٕ کینٛہہ، از نیٖزیوس ڈٲلۍ۔ ڈٲلۍ کیٛاہ نیٖزیوس؟ بالبشریٰ قالوا سلاما۔ اکھ نیٖزیوس بشارت، بیٚیہِ کٔرۍزیوس اَتوٕنہِ سلام۔ سلام کٔرۍزیوس۔ نبی پاکو فرمو، سلام کٔرِو عام۔ کیٛاہ فرمو؟ ییٚلہِ وَتہِ ژٕ کٲنٛسہِ سمکھان، جناب، ژٕ نہٕ سلام کرنٕے۔ ژٕ اوسُکھ مُسلمان، ییٚلہِ ژٕ گرٕ اژان، دپان اگر کٲنٛسہِ بے برکتی آسہِ گژھان، بوٗزِو میانیو بُزرگو وظیفہٕ، بوٗزِو تٲویٖز ہنا تہِ نِیِو گرٕ سۭتۍ، زِندٕ تٲویٖز نبی رحمت اللہ۔ فرماوان یُس گرٕ اژِ، امہِ پتہٕ کرِ سلام، برکت کرِ ذاتِ پاکہِ حضرتِ۔ یُس گرِ کرِ سلام، اگر گرن منٛز لڑایہِ آسن گژھان، مٲلِس تہٕ بچس آسن لڑایہِ گژھان، پانہٕ ؤنۍ آسن فتنہٕ ہم تہٕ منگے وتان، ترنٕے آسہِ نہٕ فکرِ۔ یہِ چھا صحیح؟ مٔنٛزۍ آسان کچنس منٛز بٲژ ژور بِہِتھ ہم تہٕ منگے لڑٲے۔ مٔنٛزۍ آسان کُنہِ جایہِ بِہِتھ ہم تہٕ منگے لڑٲے گژھان۔ عزیزو، یاد تھٲیِو، ییٚلہِ تہِ گرٕ أژِو، کیٛاہ کٔرِو؟ نہ، تُہۍ نے چھِو بُزرگ میٲنۍ وننٕے۔ کیٛاہ کٔرِو؟ تۄہہِ ووٚنمو وازو، تُہۍ چھِو توتہِ بُزرگ۔ الحمدللہ۔ یِم جوان ووان ما چھِ وۄنۍ نٔنی نیران؟ یِمن چھِنہٕ باغٕے یَلہٕ ترٛاوان۔ تُہۍ چھا مےٚ کُن توجہ؟ یِمن چھَنہٕ سڑکے یَلہٕ ترٛاوان اَڑٮ۪ن جوانن۔ مرحبا ٲسۍ نہٕ تِمن جوانن۔ فرموو نبی رحمت صلی اللہ علیہ وسلم، خدایس اگر کانٛہہ توبہٕ چھُ قبوٗل، سُہ چھُ جوٲنی منٛز توبہٕ قبوٗل۔ در جوانی توبہ کردن شیوۂ پیغمبر است۔ اگر جوٲنی منٛز توبہٕ کوٚرُتھ، اگر جوٲنی منٛز توبہٕ کوٚرُتھ، زن تہِ کوٚرُتھ تیُتھُے توبہٕ یُتھ توبہٕ کوٚر ابراہیم علیہ السلامن۔ نہ بڑِ ؤنِو، بڑِ ؤنِو۔ یُتھ توبہٕ کوٚر زکریا علیہ السلامن، یُتھ پیغمبرو توبہٕ کوٚر۔ وقتِ پیری غرقِ ظالم می‌شود پرہیزگار۔ تلہٕ تراو نظر ییٚلہِ بُجر چھُے بُڈِتھ کیٛاہ حشر چھُے عبادتس۔ وۄنۍ پیوم ژٮ۪تس گرٛیٚکہِ وِزِ نوٗن، یا أڑۍ صوٗفیا فرماوان وۄنۍ پیوم ژٮ۪تس غرقہِ وِزِ نوٗح۔ وۄنۍ پیوم ژٮ۪تس غرقہِ وِزِ نوٗح۔ آ، تھپھ لاے نایہِ ژٕ نوٗحس۔ تلہٕ کر پننِس پیٖرِ کٲمِلس تھپھ۔ یِہوٚے پیٖرِ کٲمِلہ ہاے، یِہوٚے مُرشِدِ کٲمِلہ ہاے۔ یہِ آیہِ، ژےٚ چھُتھ بوٗزمُت خۄدا، مگر یہِ ہایی خۄدا۔ ژےٚ چھُتھ بوٗزمُت نبی، یہِ ہایی نبی۔ ژےٚ چھتھ بوٗزمٕژ روحٲنیت، مگر یہِ ہایی روحٲنیت۔ چٲنِس پھۄکس اثر نہٕ کینٛہہ، مگر یہِ بنایہِ چون پھۄکھ سُہ۔ اگر کٲنٛسہِ دود آسہِ، ژٕ دِکھ پھۄکھ تہٕ أمِس گژھِ شفا۔ أسۍ رٔٹمٕتۍ پننیو دادیو، أسۍ کیٛاہ کرو بیٚیِس علاج؟ فرماوان، ییٚلہِ یِم آے، قال سلاما، أمۍ کٔر سلام۔ قرآنُک مزاج وٕچھِو، ابراہیم علیہ الصلوۃ والسلام تہِ واپس ونان، قال سلام، وعلیکم سلام کران سنت حضرت ابراہیم علیہ الصلوۃ۔ گۄڈٕنیُک سنت سلام چھُ حضرت آدم سُنٛد تہِ سلام۔ ییٚلہِ حضرت آدم علیٰ نبینا علیہ الصلوۃ ملائکن نِش آو، یِمو تہِ کٔرٕس سلام، یِمو تہِ کٔرٕس، أمۍ تہِ کوٚر وعلیکم السلام۔ گوٚو میانیو جوانو، تلہ یِم ییٚتٮ۪تھ میٲنۍ حٲضِر چھِ، میٲنۍ بُزرگ، میٲنۍ مُقتدی، تُہۍ چھِوا وعدٕ کران أسۍ آسو سلام کران؟ پہل کروا سلامہِ منٛز انشاءاللہ؟ سلام ما بنٲیِو فیشن کینٛہہ۔ أمۍ کٔرٕم نہٕ، بہٕ کیٛازِ کرس؟ نہ، أسۍ چھِ مُسلمان۔ وسماکم من المسلمین، تۄہہِ آو ناو تھاونہٕ مُسلمان۔ تۄہہِ آو ناو تھاونہٕ۔ تَلہٕ تۄہہِ منٛز کٔمِس کٔمِس کھٔژ نِندٕر، اَتھ کٔرِو کھڑا۔ ماشاء اللہ، وٕچھِو أمِس چھِ نِندٕر کھٔژمٕژ۔ فما لبث أن جاء بعجل حنيذ۔ وۄنۍ کٔر مہمان نوٲزی حضرت ابراہیم علیہ الصلوۃ والسلام۔ أمِس آسہٕ گٲو کثرت سان دِژمٕژ ذاتِ پاکہِ حضرتِ، چاروٲے ٲسِس واریاہ۔ تۄہہِ چھُو سُہ واقعہ بوٗزمُت، ییٚلہِ اَکہِ دۄہ حضرت جبریل امیٖن آو، أمی پوٚر۔ کیٛاہ پوٚرُن؟ پٔرِو تُہۍ تہِ، بہٕ تہِ پَرٕ۔ سبحان اللہ والحمد للہ واللہ اکبر ولا قوة الا باللہ۔ آواز دِژٕن۔ ابراہیم علیہ السلامس چھِ 5000، اَڑٮ۪ن رٮ۪وایتن منٛز ہوٗنی یوت جبس کران رٲچھ۔ یہِ کوٗتاہ مال آسہِ ہا؟ یہِ اوس نہٕ چون تہٕ میون مال کینٛہہ۔ اَسہِ اگر رۄپیَس 10 لَچھ آسن، أسۍ چھِ دَپان، اَسہِ برابر چھُنہٕ کٕہٕنۍ۔ تُہۍ چھا مےٚ کُن توجہ؟ گُمنڈ مۄکلٲیِو، کِبٕر مۄکلٲیِو۔ کِبرٕ کِس کلس چھُ پٲزار۔ اللہ تعالیٰ بچٲیِن۔ أمِس شیطانس تہِ پیٚیہِ پٲزار أتھۍ کِبرس۔ کِبٕر چھُ صفت ذاتِ پاکہِ حضرتِ والمتکبر۔ اگر تکبر شوٗبہِ، سُہ کٔمِس شوٗبہِ؟ ہے، تُہۍ نے چھِو وننٕے، اَسہِ پزِ نہٕ، أسۍ چھِ عٲجِز۔ معموٗلی شُگرٕ پیوٗنٛت چھُے گژھان، چایہِ پیالہٕ چھُکھ نہٕ ہٮ۪کان چٮ۪تھ، کھنٛڈٕ دام چھُکھ نہٕ ہٮ۪کان اَتھ ترٛٲیِتھ، کھنٛڈٕ پھوٚل۔ نہ حظ نہ، بہٕ مۄکلٲوِتھ أتھۍ سۭتۍ کھنٛڈٕ سۭتی ختم۔ تُہۍ چھِو مےٚ کُن؟ پریشر گوٚو تیز پہن تہٕ نوٗن چھُ بنان چانہِ خٲطرٕ زہر۔ خدایا بٮ۪مارن شفا۔ فرماوان وۄنۍ کیٛاہ گٔے دٔلیٖل؟ أمۍ کٔر مہمان نوٲزی۔ کیُتھ مہمان نواز اوس ابراہیم علیہ السلام، بوٗزوا؟ یہِ اوس نہٕ کھٮ۪ونٕے زانٛہہ مہمانس ورٲے۔ ییٚمِس یوٗتاہ ظرف آسہِ، سُہ چھُ تیوٗتاہ قدردان آسان۔ قدرِ جوہر جوہری بداند۔ آ میانیو عزیزو، لالٕچ قدر ڈُنٛگٮ۪ل زانے، مُچھ کیٛاہ زانے پوپرٕنۍ گٔر۔ میانیو عزیزو، میانیو بزرگو، ییٚلہِ کانٛہہ پانے عزتہٕ وول آسہِ، سُے کرِ بیٚیِس۔ تُہۍ نے چھِو ونان، یُس پانے عزتہٕ وول آسہِ، سُے کرِ بیٚیِس۔ ییٚمِس نہٕ پانس عزت آسہِ، سُے والہِ بیٚیِس وقت۔ تُہۍ چھا مےٚ کُن توجہ؟ کیازِ میانیو جوانو، میانیو بزرگو، میانیو عزیزو، تُہۍ تہِ مےٚ تہِ بنٲوتن پروردگار انسان، انسانِ کٲمل بنٲیِن، اخلاق سٲنۍ کٔرِن بُلند۔ دپان أمۍ اوٚن یہِ بچڑا، یِہوٚے بُزُن، ماز چھِنہ بُزِتھ کھٮ۪وان، یِہوٚے بُزِتھ اوٚنُن یِمن مہمانن۔ ییٚلہِ قریب گوٚو یِمن، اوٚن یہِ، مگر یاد پٮ۪وان مےٚ، ابراہیم علیہ السلام پرٛٮ۪تھ دۄہ پٔژھِس سۭتۍ تناوُل کران۔ اکہِ دۄہ گوٚو وقتا، امہِ دۄہ آو نہٕ مہمانٕے کانٛہہ۔ اتی گٔے کٲم، اورٕ آو مہمان اکھ، مگر یہِ چھُنہٕ مُسلمان کینٛہہ۔ شاباش، یہِ چھُنہٕ، یہِ چھُ آتش پرست، یہِ چھُ نارس پوٗجا کران، یہِ چھُ نارس پتہٕ پتہٕ پکان، یہِ چھُ نارس سۭتۍ پرستش کران۔ ابراہیم علیہ السلامن ترووُس دسترخوان، امہِ پتہٕ دوٚپنس، پَر بسم اللہ الرحمن۔ تلہ زبان کھوٗلۍ تو، پٔرۍ تو سٲری بسم اللہ الرحمن۔ کیازِ ییٚلہِ ژٕ غذا کرکھ شروع کھیوٚن، یہِ پٔرۍ زِ، یہِ نبی پاکو فرمو، کھیوٚن چیوٚن چھُنہٕ یٔڈ بران کینٛہہ، یٔڈ تہِ چھُ بران فضلِ ذاتِ پاکہِ حضرتِ، یٔڈ چھُ بران اللہ تعالیٰ۔ توے دیُتُکھ أکِس صحابیَس، تٔمۍ پوٚر نہٕ بسم اللہ کینٛہہ، کھٮ۪وان گوٚو، کھٮ۪وان گوٚو، بٔچھے چھَنہٕ ژلان۔ حضوٗرن پوٚرمُس، پَر بسم اللہ هو الاول والآخر۔ توے چھُ سُنت، ییٚلہِ منٛزس ژےٚ یاد پیٚیی، ییٚلہِ کھٮ۪نس درمیان ژےٚ مٔشِتھ گوٚوُے بسم اللہ، سۭتۍ پَر بسم اللہ هو الاول والآخر۔ بسم اللہ ورٲے اگر پوٚرُتھ، شیطان تہِ لاگن کھیوٚن۔ یُتھُے ژٕ بسم اللہ هو الاول والآخر چھُکھ پران، شیطان چھُ وۄمِٹِنگ کران، أمِس چھُ اُلٹی یِوان۔ غذاہس منٛز چھُ یہِ شریٖک گژھان، یہِ شیطان۔ ژٕ چھُکھا بیدار؟ أمۍ اوٚن وۄنۍ یہِ سورُے۔ حضرت ابراہیم علیہ السلامن دوٚپ أمِس، کٔمِس؟ ہاں، بیدارٕے چھُ۔ کٔمِس ووٚنُن؟ آتش پرستس۔ اے آتش پرست انسان، کھےٚ مگر پَر۔ أمۍ دوٚپُس، بہٕ پَرَے نہٕ۔ کیٛاہ ووٚننس؟ تَلہٕ ژٕ تہٕ بہٕ چھُس مولوی صٲب اِمام۔ أسۍ چھِ مُسلمانٕے۔ اَسہِ اگر کانٛہہ دَپہِ، بہٕ پَرَے نہٕ، ہو نیرٕ میانہِ گرِ۔ بہٕ چھُسے خۄجہِ، بہٕ چھُسے مالدار، بہٕ چھُسے رۄپیہِ وول۔ بسا اوقات اگر فقیٖر دِوان ندا، آلو دِوان، اَڑٮ۪ن کھسان شرارت، أمۍ تُل کلہٕ دود۔ یہِ چھُ اہلِ بیتنٕے ہُنٛد خاص، مےٚ دیٖزیو وننہٕ۔ یہِ چھُ نبی پاکن ہٕنٛدٮ۪ن اولادن ہُنٛد خاص۔ وَيُطْعِمُونَ الطَّعَامَ عَلَىٰ حُبِّهِ يَتِيمًا وَمِسْكِينًا وَأَسِيرًا۔ اگر یِمن ترٛٮ۪ن دۄہن ہٕنٛز فاقت آسہِ فاطمۃ الزہرا، ترٛٮ۪ن دۄہن ہُنٛد فاقت آسہِ علی المرتضیٰ، ترٛٮ۪ن دۄہن ہُنٛد فاقت آسن امام حسن حسین، پنجتنِ پاکٕے یوت تِم روزٕ تھاوان، مِنت منگان، دپان ٹھیٖک گژھن گژھٕنۍ حسن تہٕ حسین۔ امہِ پتہٕ روزٕ تھاوان، کالچن یِوان فقیٖرا، بیٚیہِ دۄہ یِوان اسیٖرا، بیٚیہِ دۄہ یِوان یتیٖما، پننہِ ژۄچہِ بٲگراوان تہٕ پانہٕ فاقہٕ روزان۔ اتھٕ نٮ۪بر کٔرِتھ پرو لولہٕ سان، جانہِ کوتاہ جانہِ جانان رحم، مگر مہربان فخرِ گلستان۔ ہا میانہِ ٹاٹھہِ تاجدار، چون جدِ پاک ابراہیم علیہ السلام۔ وۄنۍ دپان چھُس تلا یہودی پر، تلا آتش پرست پر، أمۍ دوٚپُس بہٕ پرٕ نہٕ کینٛہہ۔ ابراہیم علیہ السلامس آے جلالتِ توحید، توحیدس پٮ۪ٹھ آوُس غور، توحیدُک جلاو آوُس وجودِ مبارکس۔ دوٚپنس، یُس نہٕ میٲنِس خۄدایس مانہِ، تٔمِس تہِ دِمہٕ نہٕ بہٕ رِزق کینٛہہ، نیر۔ دپان، یہِ درٛاو یہِ آتش پرست، یہِ چھُ پکان پکان، یہِ کھوٚت أکِس بالس، یہِ درٛاو۔ وۄنۍ چھُ ابراہیمس کرُن کلام خۄدایس سۭتۍ علیہ السلام، مگر وۄنۍ چھُ یارس گٔمٕژ یارس سۭتۍ ناراضگی۔ رۄب چھُنہٕ کران کلامٕے۔ دوٚپنس، میانہِ رۄبا، نیٚچوٗ دیُتمے نا، میانہِ رۄبا، سفر کٔرِم نا، یہِ ووٚنتم تہِ کوٚرُم، مےٚ سۭتۍ کیازِ چھُ آز ملال؟ ملال ترٲیِتھ ژٕ سال یِکھنا، بہٕ لال پننی وندے حلالو۔ نہ حض، پروردگار، مےٚ سۭتۍ کر کلام۔ دوٚپنس، ابراہیم، بوز، بوز، بہٕ کرٕ نہٕ ژےٚ سۭتۍ کلام کینٛہہ۔ میون بندٕ کیازِ کوٚرُتھ فاقے؟ ہاے، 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 پورا مجمع بولے سبحان اللہ۔ میون بندٕ، ہے رۄبا، یہِ نہٕ چون ناوٕے ہٮ۪وان۔ دوٚپنس، ابراہیم، یوٗتاہ بوٚڑ ووت، رِزق کٔمۍ دیُتُس، ژےٚ کِنہٕ مےٚ؟ دوٚپنس، رِزق دِوان وول چھُسس بہٕ، واللہ خیر الرازقین۔ رِزق دِوان وول چھُنہٕ دُنیہُک انسان کینٛہہ، رِزق دِوان وول چھُنہٕ دُنیہُک کانٛہہ چرندٕ کینٛہہ۔ قرآن کران بیان، بسم اللہ الرحمن الرحیم، وما من دابة في الأرض إلا على الله رزقها۔ زمینس پٮ۪ٹھ کانٛہہ تہِ رینگن وول، کیوٚم تہِ ٲسِن، یُس یٔڈ ہٕنٛدۍ بل پکان چھُ، تٔمۍ سٕنٛز رِزقٕچ ذمہٕ وٲری چھِ در دستِ ذاتِ پاکہِ حضرتِ۔ جوانو، مہ گٔژھِو پریشان رِزقہٕ باپتھ، مہ گٔژھِو ہور تہٕ یور۔ رزق آپ کا اللہ کے پاس ہے، آپ اللہ کے ہو جاؤ، پھر دیکھو رزق کہاں سے ملتا ہے، پھر دیکھو عزت کا رزق کہاں سے ملتا ہے، پھر دیکھو تمہیں عزتیں کہاں سے ملتی ہے، پھر دیکھو تمہیں شہرتیں کہاں سے ملتی ہے۔ وتعز من تشاء وتذل من تشاء بيدك الخير إنك على كل۔ لوگوں کے ہاتھ میں کچھ نہیں ہے، آپ کو لوگ کیا دیں گے؟ لوگ پیچھے چلتے ہیں 4 دن کے لیے، 5 دن کے لیے۔ لُکھ چھِنہٕ، سُے ہو اوسُے، سُے ہو آسی، سُے سُے کٔرزِ ہا، سُے ہا سٲری اندیشہٕ کاسی، ہا زُو پایس پٮ۪تو۔ فرماوان دوٚپنس، رِزق دیُتتھسا ژےٚ کِنہٕ مےٚ؟ دوٚپنس، رۄبا، ژےٚ دیُتتھس۔ دوٚپنس، ییٖتٮ۪ن ؤرین دیُتُس مےٚ رِزق، اکہِ دۄہ آیاو ژےٚ نِش، ژےٚ کوٚرتھس رِزقٕے بنٛد۔ وۄنۍ اگر سٲرسٕے مخلوقس ژےٚ تام رِزق آسہِ ہا، ژٕ کیٛاہ کرِہکھ؟ ہا موزوٗرس، ییٚلہِ موزوٗر دوست چھُے موزوٗرۍ کران جوان، أمِس چھُکھ حقارتن وٕچھان، پتہٕ چھُس موزوٗری کھٮ۪وان۔ آ، ژےٚ نِش اوس طاقت، ژےٚ نِش ٲس پونٛسہٕ، مگر ژٕ بنیوکھ نعوذ باللہ ژےٚ کٔرِتھ خدایی ہٕنٛدۍ دعویٰ، بہٕ چھُس خبر کُس۔ ژےٚ دوٚپُتھ مےٚ تام چھُ سورُے۔ نہ، نہ، میانہِ جوان، میانہِ بُزرگ، ییٚلہِ یہِ بولوُن کستوٗر نیری، پتہٕ کرنے باقی یِم چشمہٕ تہِ بنٛد، پتہٕ تھاونے نرِ تہِ پٮ۪ٹھ۔ مےٚ دیٖزیو معٲفی۔ یہِ چھُنا پزر؟ الحق مُرٌّ۔ پوٚز چھُنا ٹیوٚٹھُے پایت آسان؟ واریاہن آسیو أنٛدٕرۍ لگان جھٹکہٕ ہی۔ مگر مےٚ دیٖزیو معٲفی، یہِ چھُنا کلامِ ذاتِ پاکہِ حضرتِ۔ اگر تُہۍ اَچھِ وَلٕکۍ سٲری ناراض گٔژھِو، اگر سٲری تہِ ناراض گٔژھِو، پتہٕ آسہِ مےٚ خۄداے رٲضۍ، قسم بہ خۄدا، بہٕ رَٹہٕ خۄدا صٲبٕنۍ رضامندی۔ کیٛازِ سُہ پوشم؟ ہاں؟ امیٖن صٲبس چھُ معلوٗم، مےٚ چھُ وُچھمُت، مےٚ ٲسۍ پکان ییٚتہِ برٛنٛچہِ لگ بگ 10-10 ساس لُکھ پتہٕ پتہٕ۔ پتہٕ نہٕ کٕہٕنۍ۔ تُہۍ چھا مےٚ کُن توجہ؟ لُکو سۭتۍ کیٛاہ گژھِ؟ گژھِ کیٛاہ لُکو سۭتۍ؟ لُکو سۭتۍ گژھِ نہٕ کینٛہہ۔ گژھِ اَکُے چیٖز کرنہٕ سۭتۍ حٲصِل، سُہ گوٚو رضایہِ ذاتِ پاکہِ حضرتِ۔ من کان للہ کان اللہ لہ۔ یُس خۄداے سُنٛد بنیو، سورُے بنیو تٔمۍ سُنٛدُے۔ پتہٕ چھُ خلق بر خۄدا تہِ ٲسۍتھٕے۔ میانیو عزیٖزو، میانیو بُزرگو، وۄنۍ کیٛاہ فرمونس؟ أمۍ ییٚلہِ اوٚن یہِ، دوٚپنس، ابراہیم پیغمبر ٲسِتھ کرے نہٕ توٚتام معاف کینٛہہ، یوٗتاہ بُزرگ چھُکھ، بہٕ کرے نہٕ معاف کینٛہہ۔ بہٕ پرٕ تہجد ژور، بہٕ دپان بہٕ چھُس بُزرگ۔ بہٕ پرن کلمات ژور، بہٕ دپان مےٚ برابر نہٕ کٕہٕنۍ۔ بہٕ کرن عبادت، بہٕ دپان مےٚ کٔر قربٲنی، بہٕ دپان مےٚ برابر نہٕ کٕہٕنۍ۔ ہتا نادانو، بوزو، بوزو، اگر کِبر گوٚوُے یتھ دستارس، اگر کِبر گوٚوُے نمازن پٮ۪ٹھ، اگر کِبر گوٚوُے عبادتس پٮ۪ٹھ، خداوند کریٖم چھُ بشر الحافیس ہِوِس شرٲبِس، یُس شراب چٮ۪وان آسان، بسم اللہس کران تعظیٖم، دپان چھُ، شرابیو، ژٕ نہ وے شرٲبۍ کینٛہہ، ژٕ گوٚوکھ بشر الحافی، ژٕ گوٚوکھ اتہِ تمام لُکن ہُنٛد، تمام اتہِ کٮ۪ن لُکن ہُنٛد، ؤلین ہُنٛد سردار۔ سُہ ہے جنید بغدادی یس پہلوانی کران کران، سُہ آسان پہلوان۔ سید زاد چھُس دپان، بہٕ چھُسے سید، تعظیم کٔرزِ۔ سُہ پیوان پتھر، کالچن خوابس منٛز یِوان رسول رحمت، جنید بغدادی، میٲنِس لڑکس کوٚرتھا احترام، نیر ژٕ بنکھ غوث پاکس تہِ پیٖر۔ اونچا بولو سبحان اللہ۔ سُہ چھُنہٕ وٕچھان کیٖلس تہٕ سُہ چھُ وٕچھان دِل کِس۔ اللہ اللہ میانیو جوانو، سُہ تُلہِ کٲنٛسہِ گۄناہ گارس ولایت دِیس، کٲنٛسہِ نیکس تُلہِ دب پتھر۔ خدایا بچاو۔ یا اللہ سانٮ۪ن عملن کر حفاظت۔ یا اللہ سٲنِس ایٖمانس کر حفاظت۔ عملہٕ ضایع گژھنہٕ نِش بچاو۔ دوٚپنس، ابراہیم نیر وۄنۍ دوان دوان، پکان پکان نیر۔ تُہۍ چھا توجہ؟ کٔمِس کٔمِس؟ نیر ابراہیم دوان دوان گژھ، پکان پکان گژھ، نیر وۄنۍ۔ وۄنۍ چھُسے نہٕ بہٕ رٲضۍ کرُن کینٛہہ، بہٕ چھُسے ژےٚ رٲضی، مگر توٚتام کرے نہٕ کتھ کینٛہہ، یوٚتام نہٕ آتش پرست انن ژھٲنٛڈِتھ، گرِ کڑٮ۪کھ دون پھشا، اتی بچھایکھ دسترخوان، یوٚتام نہٕ سُہ بتہٕ کھیٚیہِ، میون ناو ہیتن یا نہ ہیتن، ادٕ گژھی رٲضۍ ذاتِ پاکہِ حضرتِ۔ ہے جوانو، ژٕ کوٗت ظٲلِم، ژےٚ مٲلِس سۭتۍ کتھٕے کران۔ ہے جوانو، ژٕ کوٗتاہ ظٲلِم، ژٕ نے بیٚیہِ خبرٕے ہٮ۪وان۔ حصہٕ ژھانٛڈی بیٚیہِ تہٕ پتہٕ چھُکھ نہٕ کلامٕے کران۔ أمِس ہے قرآنن حصہٕ دیُتمُت، ژٕ کیٛازِ دِہس؟ تلہ ترٛاو نظر، وۄنۍ نہ مےٚ سۭتۍ تعلق کینٛہہ۔ حصہٕ کیٛازِ ژھوٚرُتھ؟ حصہٕ کیٛازِ؟ سُہ زن آسی ژےٚ بوے۔ آ، ژٕ نے ماجہِ سۭتۍ کلامٕے کران۔ آ، ژٕ نے ہمسایس پرٛژھنٕے۔ آ، ژٕ کوٗتاہ ظٲلِم بنیووُکھ میانہِ بُزرگہٕ، میانہِ جوانہٕ۔ ژٕ نے اکھ أکِس احترامٕے کران۔ ژےٚ نے ادبٕے اکھ أکۍ سُنٛد۔ ابراہیم نیر گژھ، دپان ابراہیم پھیران، خلیل اللہ گڑا دٔچھِنۍ، گڑا پھیران کھووُرۍ، گڑا ہور، گڑا۔ اے خلیل اللہ، ژھانڈان کیٛاہ چھُکھ؟ دپان آتش پرست چھُسن ژھانڈان، یُس سانہِ گرِ خٲلی درٛاو۔ خدا چھُم دپان بہٕ کرے نہٕ کلام۔ دپان یُتھُے ابراہیم علیہ السلام ووت، یہِ اوس آتش پرست پہاڑس کھسان، کھسان کھسان ہیوٚر ہیوٚر۔ دوٚپنس، آ خدایہِ سٕنٛدِ بندو، تلا رُک رُک، تلا رُک رُک، لولہٕ والٮ۪ن چھو یِم کتھٕ، عشقہٕ والٮ۪ن چھو یِم کتھٕ۔ آ، تلا رُک، تلا قرار کر، تلا قرار کر۔ بہٕ چھُسے آمُت مِنت ہٮ۪تھ، تلا مےٚ تھاو مِنت، تلا پکھ میون گرٕ۔ دوٚپنس، ژٕ چھُم تتہِ دپان پر بسم اللہ الرحمن الرحیم، بہٕ پرے نہٕ کینٛہہ۔ دوٚپنس، قسم چھُم تٔمۍ سُنٛدُے، ییٚمۍ سُنٛد یہِ ناو چھُ۔ تٔمی ہا دوٚپُم، یوٚتام نہٕ سُہ رٲضۍ گژھی، توٚتامَتھ کرے نہٕ بہٕ تہِ کتھ کینٛہہ۔ دوٚپنس، تی ہے، یہِ چھُ تیوٗت مہربان یہِ خدا۔ یا ایھا الانسان ما غرک بربک الکریم۔ انسان، ژےٚ کیٛازِ مٔشرووُتھ خدا؟ دوٚپنس، یہِ چھُے سُے خدا ونان۔ دوٚپنس، ابراہیم، ییٚلہِ یوٗتاہ مہربان چھُ خدا، روز ژٕ تہِ گواہ تہٕ بہٕ تہِ گواہ، مےٚ اوٚن ایمان بر ذاتِ پاکہِ حضرتِ۔ انشاءاللہ نَیہِ جمعہ اَتہِ برونٛٹھ سٲری انشاءاللہ۔ سُلہِ سُلہِ ییٖوا انشاءاللہ۔ سُلہِ سُلہِ وُزنٲیِن اَسہِ پروردگار۔ پروردگارا، سانٮ۪ن دِلن ہٕنٛز بیدٲری، سانٮ۪ن روح